اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ السلام علیکم ٹاٹھیو بچو، اُمید چھم تُہۍ سٲری ٲسِو پن پننیو گرو منٛز ٹھیٖک پٲٹھۍ۔ بہٕ چھُس تُہُنٛد اُستاد محمد شفیع میٖر۔ بہٕ چھُس گورنمنٹ ایس اے مقدم مالا ہری پورس منٛز کٲم کران۔ اَسہِ چھُ ایجوکیشن زون لنگیٹ تہٕ کلسٹر ہیڈ چھُ ہری پورہ۔ آز پرو أسۍ ترٛیٚیِمہِ جمٲژ ہُنٛد کٲشُر۔ سبقُک ناو چھُ سون بدن۔ وٕچھتو ٹاٹھیو بچو، أسۍ وٕچھو سون بدن کَتھ چھُ وَنان۔ سون بدن گوٚو یعنی کہِ سون جسم۔ سٲنِس بدنَس منٛز چھِ واریاہ تان، تِمَن تانَن چھِ أسۍ وَنان اَنٛگ۔ گۄڈٕنیُک چھُ کَلہٕ۔ کَلہٕ چھُو تۄہہِ سارنٕے پَے، ٹاٹھیو بَچو، کَلہٕ کَتھ چھِ وَنان أسۍ؟ کَلہٕ چھِ أسۍ وَنان کَلہٕ سَے۔ کٲڑۍ، یِم کَلَس منٛز آسان چھِ، میٛادٕ، یُس اَسہِ بدنَس أنٛدرٕ کَنۍ آسان چھُ۔ شوٗش، یہِ تہِ چھِ اَسہِ أنٛدرِم اَکھ اَنٛگ اَکھ۔ اَتھٕ، یِم اَسہِ نیٚبٕرۍ کِنۍ آسان چھِ۔ أچھ، أچھ چھِ اَسہِ آسان، یعنی کہِ یِم اَسہِ یَپٲرۍ أچھ چھِ۔ تھٲیزیو ٹاٹھیو بَچو تُہۍ پنٛنِس سبقَس کُن نظر۔ پیج نمبر چھُ 29۔ سٲنِس بدنَس چھِ واریاہ اَنٛگ، یعنی کہِ سٲنِس جسمَس منٛز چھِ واریاہ اَنٛگ، واریاہ تان۔ اَنٛگ چھِ وَنان أسۍ تانَن۔ زنٛگ چھِ، نٔر چھِ، کھۄر چھِ، اَتھٕ چھِ، أچھ چھِ، کَن چھِ، نَس چھِ، یِمَن چھِ سارنٕے وَنان أسۍ اَنٛگ۔ کینٛہہ اَنٛگ، کینٛہہ أنٛدٕرۍ تہٕ کینٛہہ نیٚبٕرۍ۔ کینٛہہ اَنٛگ چھِ اَسہِ، أڑۍ تان چھِ اَسہِ أنٛدٕرۍ کِنۍ تہٕ أڑۍ چھِ اَسہِ نیٚبٕرۍ کِنۍ۔ أڑۍ چھِ اَسہِ أنٛدٕرۍ کِنۍ تہٕ أڑۍ چھِ اَسہِ نیٚبٕرۍ کِنۍ۔ نیٚبرِم اَنٛگ، أسۍ وٕچھو تِم اَنٛگ یِم اَسہِ نیٚبٕرۍ کِنۍ چھِ، یِم أسۍ وٕچھِتھ چھِ أسۍ ہٮ۪کان۔ کَلہٕ، أچھ، کَن، نَس، زنٛگ، زنٛگہٕ، کھۄر، اَتھٕ۔ دَپان یِم اَنٛگ ہسا گٔے تِم اَنٛگ یِم أسۍ وٕچھِتھ ہٮ۪کو، یِم أسۍ وٕچھِتھ ہٮ۪کو۔ کَلہٕ چھِ أسۍ ہٮ۪کان وٕچھِتھ، أچھ چھِ أسۍ ہٮ۪کان وٕچھِتھ، کَن چھِ ہٮ۪کان وٕچھِتھ، نَس چھِ ہٮ۪کان وٕچھِتھ، زنٛگ چھِ ہٮ۪کان وٕچھِتھ، کھۄر چھِ ہٮ۪کان وٕچھِتھ، اَتھٕ چھِ ہٮ۪کان وٕچھِتھ۔ یِم گٔے نیٚبرِم اَنٛگ۔ أنٛدرِم اَنٛگ، میٛادٕ۔ میٛادٕ چھِ اَسہِ أنٛدٕرۍ کِنۍ آسان، سٲنِس جسمَس، سٲنِس بدنَس أنٛدٕرۍ کِنۍ۔ شوٗش، وٲنِج، کٲڑۍ، أنٛدرَم۔ یِم اَنٛگ گٔے تِم اَنٛگ یِم اَسہِ أنٛدٕرۍ کِنۍ آسان چھِ، یِم اَسہِ جسمَس أنٛدٕرۍ کِنۍ چھِ آسان، یِم نہٕ أسۍ یِتھ پٲٹھۍ چھِ ہٮ۪کان وٕچھِتھ کینٛہہ۔ میٛادٕ، شوٗش، وٲنِج، کٲڑۍ تہٕ أنٛدرَم۔ یہِ گٔے زنٛگ، یہِ گوٚو، یِم گٔے دنٛد، یہِ گوٚو کَلہٕ، یِم گوٚو دنٛدٕ ووٚٹ، یہِ گٔے کھۄر، یہِ گوٚو اَتھٕ تہٕ یہِ گوٚو میٛادٕ۔ وٕچھتو تُہۍ، ٹاٹھیو بَچو، تھٲیتو نظر تُہۍ۔ کَلَس منٛز چھِ کٲڑۍ، دَپان سٲنِس کَلَس منٛز چھِ آسان کٲڑۍ۔ بدنٕچ سارے کامہِ چھِ کاڑٮ۪ن تٲبیا۔ دَپان یُس تہِ بدنٕچ أسۍ، یُس تہِ کانٛہہ کٲم أسۍ کَرو، سُہ چھِ کاڑٮ۪ن تٲبیا۔ یعنی کہِ کٲڑی چھِ أسۍ وَنان، یہِ کٲم ہٮ۪کو أسۍ کٔرِتھ، یہِ ہٮ۪کو نہٕ أسۍ کٔرِتھ کینٛہہ۔ ٲسَس منٛز چھِ دنٛد، یُس اَسہِ ٲس چھِ، اَتھ منٛز چھِ آسان دنٛد۔ دنٛدو سۭتۍ چھِ أسۍ غذا ژاپان۔ دَپان یِموَے دنٛدو سۭتۍ چھِ أسۍ پَنُن غذا ہٮ۪کان ژٲپِتھ۔ أچھو سۭتۍ چھِ أسۍ وٕچھان۔ دَپان یِم اَسہِ أچھ خۄدا صٲبَن دِژمَژ چھِ، یِمو سۭتۍ چھِ أسۍ ہٮ۪کان کانٛہہ چیٖز وٕچھِتھ، کانٛہہ چیٖز پرزٕنٲیِتھ، کانٛہہ چیٖز وٕچھِتھ۔ کَنو سۭتۍ چھِ أسۍ بوزان۔ یِم اَسہِ کَن خۄدا صٲبَن عطا چھِ کٔرۍمٕتۍ، یِم اَسہِ کَن خۄدا صٲبَن دِتمٕتۍ چھِ، یِمو سۭتۍ چھِ أسۍ ہٮ۪کان بوٗزِتھ۔ نَستہِ سۭتۍ چھِ أسۍ مُشُک ہٮ۪وان۔ ییٚلہِ کہِ زَنہٕ أسۍ کُنہِ جایَن، اگر کُنہِ جایَن بدبوٗ آسہِ، کُنہِ جایَن آسہِ کانٛہہ موٚکُر ووٚکُر کانٛہہ چیٖز آسہِ، اَسہِ چھِ یِوان تَتَس بدبوٗ، اَسہِ چھِ لَگان پَتہ، یعنی کہِ نَستہِ سۭتۍ چھِ أسۍ مُشُک یِوان، أسۍ چھِ وَنان یہِ چیٖز چھا اَصٕل چیٖز کِنہٕ یہِ چھُ خراب، یا أسۍ چھَکو عطر یا أسۍ چھَکو سٮ۪نٛٹ، تَمیُک مُشُک چھُ اَسہِ یِوان، اَسہِ چھِ لَگان نَستہِ سۭتی پَتہ کہِ یہِ چھا اَصٕل مُشُک کِنہٕ یہِ چھُ خراب مُشُک۔ نَستہِ ہٕنٛدۍ وال چھِ ہوا چھانان۔ دَپان یِم نَستہِ أنٛدٕرۍ وال آسان چھِ، یِم چھِ ہواہَس چھانان، یعنی کہِ یِم چھِ اَصٕل صاف ہوا اَندَر ترٛاوان۔ اَتھو سۭتۍ چھِ أسۍ کٲم کَران۔ دَپان پنٛنیو اَتھو سۭتۍ چھِ أسۍ کٲم کَران۔ ٹاٹھیو بَچو، یہِ مۄکلو اَسہِ أزیُک سبق۔ صُبحَس کَرو أسۍ وارٕ کارٕ اَمِکۍ سوال۔